اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو، مےٚ چھِ اُمید تُہۍ ٲسِو ٹھیٖک۔ درجہ پنجم، مضموٗن چھُ اردو ٹاٹھیو بچو، سبق چھِ أسۍ ٹاٹھیو بچو پران دوستی۔ ٹاٹھیو بچو، آز پکو أسۍ، پیج نمبر چھُ اَسہِ ٹاٹھیو بچو آز پرُن، یعنی 32۔ پیج نمبر 32 ٹاٹھیو بچو۔ اَمیُک چھُ اَسہِ دوٚیِم ٹاٹھیو بچو پیرا۔ یہِ 32 پیج نمبر کَڑو ٹاٹھیو بچو أسۍ۔ تُہۍ تھٲیِو خیال ٹاٹھیو بچو، بہٕ پَرٕ۔ تھوڑی دیر گھومنے کے بعد سب لڑکے کھانا کھانے کے لیے ایک جگہ جمع ہوئے۔ ٹاٹھیو بچو، تۄہہِ آسہِ یاد، یُس زن یہِ سبق اَسہِ چھُ، یہِ چھُ دوستی متعلق، یعنی یِم چھِ زٕ دوس آسان، اکھ چھُ حامد آسان تہٕ بیٚکِس چھُ آسان ناو ندیٖم۔ یِم چھِ پانہٕ ؤنۍ یاران آسان ٹاٹھیو بچو، احمد تہٕ ندیٖم، سوری، احمد اور ندیٖم، یِم چھِ پانہٕ ؤنۍ زٕ دوس آسان ٹاٹھیو بچو، یِمن زبردست دوستان آسان۔ اور یِمن چھُ ٹاٹھیو بچو سکوٗلس منٛز ایٚکسکرشن پروگرام بنان اور یِم چھِ ایٚکسکرشن گژھان پہلگام۔ یِمو چھُکھ الگ الگ ٹٲلۍ بنیمٕژ ٹاٹھیو بچو، گروپ بنٲومٕتۍ۔ دَپان، تھوڑی دیر گھومنے کے بعد سب لڑکے کھانا کھانے کے لیے ایک جگہ جمع۔ ٹاٹھیو بچو، وٲتمٕتۍ چھِ یِم پہلگام، کینٛہہ کالا کوٚرُکھ یِمو اورٕ یورٕ چکرا پکرا تہٕ بیٖٹھۍ یِم، لٔجِکھ بۄچھِ تہٕ لٔگۍ یِم کھیٚنہِ۔ کیٛاہ لٔگۍ؟ کھانا کھانے، یعنی بتہٕ کھیٚنہِ لٔگۍ ٹاٹھیو بچو۔ بیٚکِس پیجس پٮ۪ٹھ پکو ٹاٹھیو بچو، صفحہ نمبرس پٮ۪ٹھ۔ احمد، ییٚتہِ چھِ ٹاٹھیو بچو کہِ احمد۔ احمد اور ندیم نے بھی اپنی ٹولی کے ساتھ کھانے کی چیزیں مل بانٹ کر کھائیں۔ کھانا کھانے کے بعد سب لڑکے مختلف اطراف میں سیر کو نکلے۔ ٹاٹھیو بچو، دَپان، ییٚلہِ یِمو بَتہٕ وَتہٕ کھیوٚوُکھ پَنٕنۍ ٹولہِ منٛز ٹاٹھیو بچو، پنٛنِس گرُپَس سۭتۍ، دَپان، یِم ہسا مِل بانٹ کے، مِل بانٹ کے مطلب یِم ہسا بانٹ گوٚو، بانٹُن گوٚو ٹاٹھیو بچو تقسیٖم کَرُن، اَکھ أکِس دیُن چیٖز بٲگراوُن۔ کہِ یِم ہسا بٲگرٲیِکھ چیٖز اورٕ یورٕ، کھیوٚوُکھ یِم یِکوَٹَے ٹاٹھیو بچو۔ تو کھانا کھانے کے بعد سب لڑکے مختلف اطراف میں سیر کو نکلے۔ ٹاٹھیو بچو، دَپان، ییٚلہِ یِمو کھیوٚوُکھ چیوٚوُکھ، وۄنۍ درٛاے سٲری لٔڑکہٕ اورٕ یورٕ چکرس، مختلف اطراف۔ ٹاٹھیو بچو، أکِس سایڈس وَنان چھِ طرف، ییٚلہِ واریاہ سایڈ آسَن ٹاٹھیو بچو، تَتھ کیٛاہ چھِ وَنان؟ اطراف۔ گوٚو طرف، طرفُک جمع کیٛاہ گوٚو ٹاٹھیو بچو؟ اطراف۔ یِتھ پٲٹھۍ زَن شمال، جنوٗب، مشرق، مغرب، چھِنہ اَسہِ ٹاٹھیو بچو یِم سایڈ؟ تہٕ یِمَن وَنو أسۍ اطراف سارنٕے۔ أکِس سایڈَس وَنو مِثال شمال چھُ، یَپٲرۍ نہ، یا جنوٗب چھُ، یا مشرق چھُ۔ اَکھ سایڈ ییٚلہِ یَتھ سُہ آسہِ ٹاٹھیو بچو اَکھ طرف، تَتھ وَنو یہِ اَکھ طرف۔ ییٚلہِ واریاہ آسَن ٹاٹھیو بچو، تَتھ کیٛاہ وَنو أسۍ؟ تِمَن وَنو اطراف۔ مِثال یَتھ چھِ ٹاٹھیو بچو، یۄس یہِ کِتاب چھِ اَسہِ یورٕ کِنۍ، یہِ گوٚو اَتھ اَکھ سایڈ، یہِ گوٚو اَسہِ بیٛاکھ سایڈ، یہِ گوٚو اَسہِ بیٛاکھ سایڈ، یہِ گوٚو اَسہِ بیٛاکھ سایڈ ٹاٹھیو بچو، یا یہِ گوٚو اَسہِ اَکھ طرف، یہِ گوٚو اَسہِ بیٛاکھ طرف، یہِ گوٚو اَسہِ بیٛاکھ طرف، یہِ گوٚو بیٛاکھ۔ سارنٕے ٹاٹھیو بچو أسۍ وَنان اطراف سایڈَن۔ أکِس سایڈَس وَنو طرفَے۔ تہٕ وۄنۍ درٛاے أڑۍ اطراف، گوٚو أڑۍ گٔے ہُپٲرۍ، أڑۍ گٔے یَپٲرۍ، أڑۍ گٔے یَپٲرۍ، پرٛٮ۪تھ سایڈَس۔ کچھ لیدر نالے کے کنارے کی طرف چل پڑے۔ لیدر چھُ ٹاٹھیو بچو اَتھ نالہٕ اَکھ۔ یَتھ نالَے لیدر چھِ وَنان ٹاٹھیو بچو، بوٚڑ نالہٕ اَکھ، یَتھ منٛز آب وَسان، واریاہ آب۔ تہٕ ٹاٹھیو بچو دَپان، أڑۍ کٔٹۍ ہسا گٔے اَپٲری، أڑۍ شُرۍ گٔے اَپٲری لیدر نالَس ٹاٹھیو بچو چکرَس۔ اُکنُے گٔے اَمہِ کِس کِنارَس پٮ۪ٹھ، بٔٹھِس پٮ۪ٹھ۔ کچھ بازار کی جانب گئے۔ ٹاٹھیو بچو دَپان، أڑۍ لٔڑکہٕ ہسا گٔے کٲم، أڑۍ ہسا گٔے بازر کُن، أڑۍ گٔے، اور کچھ لڑکے جنگل کی سیر کو گئے۔ تَتہِ چھُ ٹاٹھیو بچو جنگل تہِ سٮ۪ٹھاہ، أڑۍ گٔے جنگل کُن چکرَس ٹاٹھیو بچو۔ تہٕ احمد اور ندیم بھی جنگل کی طرف نکل گئے۔ تہٕ احمد تہٕ ندیٖم یُس زَن اوس ٹاٹھیو بچو، تہٕ یِم تہِ ہسا گٔے جنگل کُن۔ کۄکُن گٔے؟ جنگل کُن۔ راستے میں اونچے اور گھنے پیڑ تھے۔ ٹاٹھیو بچو، پیڑ چھِ وَنان کُلٮ۪ن، بٔڑۍ بٔڑۍ کُلۍ ہسا ٲسۍ اَتہِ، بٔڑۍ بٔڑۍ دِدار کُلۍ آسان، چھِ تَپٲرۍ بٔڑۍ بٔڑۍ کُلۍ ٲسۍ ٹاٹھیو بچو۔ بیٚیہِ گھنے، گھنے مطلب گوٚن، گٔنۍ کُلۍ ٹاٹھیو بچو، واریاہ کُلۍ ٲسۍ۔ یَتھ گۄیٲر ٲسۍ ٹاٹھیو بچو کٲشِر پٲٹھۍ وَنان، گوٚن جنگل۔ ادھر ادھر کا نظارہ بے حد خوبصورت اور دلکش تھا۔ پَتہٕ ٹاٹھیو بچو، زبردست نظارٕ ہسا اوس، خوٗبصوٗرت نظارٕ ہسا اوس اَتہِ، دلکش، یعنی دِل اوس اِنسانَس نِوان ٹاٹھیو بچو، خۄش اوس اِنسانَس کران، زبردست نظارٕ ہسا اوس اَتہِ۔ احمد اور ندیم ایک دوسرے کا ہاتھ تھامے ساتھیوں کو پیچھے چھوڑ کر آگے نکل گئے۔ کہِ ٹاٹھے بچو، احمد تہٕ ندیٖم یِکوَٹہٕ چھِ یِم پکان۔ ٹاٹھے بچو، ییٚتہِ شکل بنٲیِتھ۔ تہٕ یِم زٕ دوس زٕ چھِ، یعنی یِمو چھُ اکھ أکِس ٹاٹھے بچو اَتھَس منٛز اَتھٕ رٔٹِتھ پکان چھِ، یِمو سٲری شُرۍ ترٛٲیِکھ پتھ۔ پیچھے چھوڑ کر آگے نکل گئے۔ انہیں اس بات کا خیال ہی نہیں رہا کہ وہ گھنے درختوں اور جھاڑیوں میں سے گزرتے ہوئے بہت دور نکل گئے۔ تہٕ ٹاٹھے بچو، یِمن روٗد اَمہِ چیٖزُک خیالٕے کہِ أسۍ، یِمن روٗد نہٕ خیالٕے، ہسا روٗدُکھ نہٕ کہِ یِم چھِ پکان، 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 یِم وٲتۍ واریاہ گٔنِس جنگلس منٛز ٹاٹھے بچو۔ واریاہ گٔنۍ اوس اَتہِ ٹاٹھے بچو۔ بہت نکل گئے۔ اچانک انہیں ایک خوفناک آواز سنائی دی۔ ٹاٹھے بچو، یِم چھِ زبردست گٔنِس منٛز وٲتۍ جنگلس منٛز۔ اچانک ہسا گٔے آواز خوفناک، زبردست ووکھ آواز گٔے۔ جنگل کی خاموشی میں اس آواز نے دونوں کو ڈرایا۔ ٹاٹھے بچو، یُتھُے یِمو آواز بوٗزُکھ، اَتہِ اوس نہٕ کٕہٕنۍ ٹاٹھے بچو۔ تہٕ یُتھُے یِمو آواز بوٗز، یِم ہسا لٔگۍ کھوژنہِ، یِم لٔگۍ کھوژنہِ۔ احمد کو تھوڑے ہی فاصلے پر ایک ریچھ نظر آیا۔ ٹاٹھے بچو، یہِ اوسمُت اَتہِ ہاپُت، ہاپتَن کٔرمٕژ کرٛیکھ۔ احمد اوسمُت ہاپُت، احمدَن وُچھ دوٗرِ، یعنی کہِ کَمٕے نزدیٖکی وُچھ أمۍ ہاپُت ٹاٹھے بچو۔ تہٕ ریچھ ان کی طرف آ رہا تھا۔ ٹاٹھے بچو، دَپان ریچھ ہاپُت ہسا اوس یِمن کُن پکان۔ احمد نے ندیم کا ہاتھ فوراً جھٹک دیا اور پھرتی سے ایک پیڑ پر چڑھ گیا۔ دَپان ٹاٹھے بچو، احمدن ژھُن أمۍ سُنٛد اَتھٕ، اوس اَتھٕ منٛز پکان، أمۍ ژھُن فوراً پنُن اَتھٕ کیٛاہ یَلہٕ تہٕ کھوٚت کَتھ پٮ۪ٹھ؟ یعنی احمدن ندیٖم سُنٛد اَتھٕ کیٛاہ یَلہٕ تہٕ فوراً کھوٚت کَتھ پٮ۪ٹھ؟ یعنی پھُرتی سان کھوٚت کَتھ پٮ۪ٹھ؟ تیزی سان کُلِس پٮ۪ٹھ۔ ندیم نے جب ریچھ کو اپنی طرف آتے دیکھا تو اس کے منہ سے چیخ نکل گئی۔ اس نے احمد کو پکارتے ہوئے کہا۔ ٹاٹھے بچو، دَپان ندیٖمن ییٚلہِ وُچھ یہِ ہاپُت پانَس کُن یِوان، دیکھا تو أمِس ژٔج اَکھ آواز نیٖرِتھ، یعنی کرٛیکھ ژٔجِس نیٖرِتھ، کٲشِر پٲٹھۍ وَنان چھِ أسۍ کرٛیکھ ژَلٕنۍ نیٖرِتھ۔ اس نے احمد کو پکارا، وَنان چھِ احمدَس، کیٛاہ وَنان چھِ احمد؟ احمد، مجھے بچاؤ، مجھے پیڑ پر چڑھنا نہیں آتا ہے۔ دوٚپمَس، احمد، ہے، مےٚ بچاو، مےٚ بچاو، مےٚ چھُنہٕ یہِ تَگان کُلِس پٮ۪ٹھ کھسُن کینٛہہ، مےٚ تہِ کر تھپھ، مےٚ تہِ کھال۔ دَپان احمد پیڑ پر سے ندیم کی بے بسی کو خاموشی سے دیکھتا رہا۔ دَپان احمد ہسا کھوٚت کُلِس پٮ۪ٹھ، یہِ چھُ ندیٖم سٕنٛز، گوٚو بے بس، ندیٖم کیٛاہ کَرِ بِچار؟ دَپان یہِ وٕچھان چھُ أمۍ سٕنٛز کیٛاہ کَران چھُ، یہِ گوٚو خاموش۔ بے بسی وٕچھِتھ چھِ خاموش، کٔر ژھۄپ۔ ندیم کو گھبراہٹ میں اور کچھ نہ سوجھا، وہ زمین پر لیٹ گیا۔ ندیٖمَس گٔے گھبراہٹ، ٹاٹھے بچو، یہِ کھوٚژ، أمۍ پیوٚو کَتھ پٮ۪ٹھ؟ یہِ پیوٚو زٔمیٖنَس پٮ۪ٹھ، ٹاٹھے بچو، لَرِ۔ پیوٚو لَرِ۔ ییٚکیٛاہ وٕچھِو ٹاٹھے بچو، ہاپُت چھُنہ کہِ پَکان أمِس پَتہٕ پَتہٕ، یِتھَے پٲٹھۍ۔ تہٕ ٹاٹھے بچو، برونٛٹھ پَکو۔ وۄنۍ ییٚلہِ یِم زٔمیٖنَس پٮ۪ٹھ پیوٚو ٹاٹھے بچو، آنکھیں بند کر کے اپنی سانسیں روک لیں۔ ٹاٹھے بچو، أمۍ ہسا کَرِ أچھ بنٛد تہٕ پنٕنۍ شاہ کوٚرُن بنٛد۔ ٹاٹھے بچو، أکِس شاہَس وَنو أسۍ سانس، سِنَل سانس، نوٗن سیٖن سانس۔ ییٚلہِ واریاہ آسَن ٹاٹھے بچو، واریاہ شاہ ییٚلہِ یِمَن آسَن، چھِ کھالان اِنسان، یِمَن وَنو تہِ سانسیں۔ یعنی أمۍ کَرِ پَنٕنۍ کیٛاہ؟ پَنُن شاہ کوٚرُن بنٛد، پَنُن شاہ کوٚرُن بنٛد۔ ایسا لگ رہا تھا جیسے وہ مردہ ہو۔ ٹاٹھیو بچو، دَپان یِتھ پٲٹھۍ لوگ أمۍ، کوٚر أمۍ ٹاٹھیو بچو شاہ بنٛد ہیوٗ تہٕ زَن اوس باسان یہِ ہسا چھُ موٚمُت، یہِ چھُ موٚمُت۔ ریچھ نے قریب آ کر ایک لمحہ کے لیے اسے سونگھا اور آگے بڑھ گیا۔ ٹاٹھیو بچو، دَپان ہاپتَن ییٚلہِ وٕچھے یہِ چھُ پیوٚمُت پَتھر، أمۍ ہیوٚت أمِس مُشکَنا، سونٛگنا، سونٛگُن گوٚو ٹاٹھیو بچو سونٛگا، سونٛگا مطلب گوٚو مُشُک ہیوٚتنَس، کیٛاہ ہیوٚتنَس؟ کینٛہہ کالا ہیوٚتُن مُشُک ہیوٚت اور آگے بڑھ گیا۔ تھوڑی دیر کے بعد ندیم نے دیکھا، دَپان ٹاٹھیو بچو، ندیٖم چھُ یعنی کیٛاہ؟ ژھۄپہٕ کٔرِتھ وٕچھان، کینٛہہ کالا گوٚو، ندیٖم لوٚگ وٕچھنہِ کہ ریچھ جا چکا ہے، ریچھ گوٚو ژوٚل، ریچھ ژوٚل۔ اس کی جان میں جان آئی۔ ٹاٹھیو بچو، دَپان أمِس ہسا ژاو زُو، یہِ ہسا گوٚو کھُلہٕ۔ ٹاٹھیو بچو، جان میں جان گوٚو خۄش گژھُن، خۄش گژھُن ٹاٹھیو بچو۔ وہ کپڑے جھاڑتے ہوئے اٹھ کھڑا ہوا، ٹاٹھے بچو لوٚگ یہِ کیٛاہ؟ پَنُن پَلَن دٔر کپڑے جھاڑتے، کپڑے جھاڑنے مطلب گوٚو ٹاٹھے بچو، لوٚگ کپڑے دٕننہِ۔ أمِس رَب وَب، أمِس آسہِ ہے نا گردٕ وردٕ لَڑیمٕژ ٹاٹھے بچو پَتھر۔ تہٕ دَپان، یہِ لوٚگ کپڑٕ وپڑٕ یعنی صاف کرنہِ۔ اور احمد کی طرف دیکھنے لگا۔ تو یہِ لوٚگ یہِ احمدس کُن وٕچھنہِ۔ اور احمد کی بے وفائی سے اسے بہت دکھ ہوا۔ ٹاٹھے بچو احمدن کٔر أمِس بے وفائی۔ یعنی أمۍ ژھُن یہِ اَتی ترٛٲیِتھ۔ أمِس گوٚو اَمہِ بے وفائی ہُنٛد زبردست دُکھ أمِس، أمۍ کیٛاہ کوٚر یہِ مےٚ سۭتۍ؟ اسے یہ توقع نہیں تھی کہ احمد مصیبت کی گھڑی میں اسے اکیلا چھوڑ دے گا۔ دَپان ٹاٹھے بچو، دَپان أمِس ہسا ٲس نہٕ یہِ توقع کینٛہہ، أمِس ٲس نہٕ اُمید کینٛہہ کہِ احمد ہسا یہِ مُصیبت آیا أمِس، یعنی پریشٲنی، ہاپت پیٚیہِ اکھ بٕتھِ۔ أمِس اوس نہٕ یہِ خیالٕے کہِ یعنی اَتھ گَڑِ منٛز، یعنی اَتھ مُصیبتَس منٛز ترٛایہِ مےٚ یہِ کیٛاہ اکیلا، یہِ ژھٕنہِ مےٚ اَتی ترٛٲیِتھ ٹاٹھے بچو۔ تہٕ ٹاٹھے بچو، مےٚ چھِ اُمید تۄہہِ آسہِ سمجھس آمُت یہِ سبق کوٚتامَتھ۔ انشاء اللہ تعالیٰ پگاہ پَرو أسۍ برٛونٛہہ کُن۔ أتھۍ سۭتۍ أزکِس خدا حافظ۔